ییٚمِس دِلس خۄدایَن مۄہر کٔر، خۄدا چھُنہٕ کانٛہہ ظٲلِم، أمۍ کوٚر حسد، پتہٕ گوٚو فتنہٕ فساد گوٚو زنیو مردو۔ مٔکریار گۄناہ سریام صوٗرت پسندی، حرام حٲصِل موٗل حق کھیوٚو، یہِ بیوٗٹھ دِلس پٮ۪ٹھ پردٕ۔ یِہنٛدٮ۪ن کنن مۄہر، یِم کنن بیوٗٹھ مۄہر، یِم چھِنہٕ بوزٲنی کینٛہہ۔ یِہنٛزٕ چشمہٕ انہِ گٔٹِس منٛز، یِمن گٔے انہِ گٔٹِس منٛز چشمہٕ۔ یِمن اگر عالم عالم ووٚن، یِم کَرِ یِمن یہِ باسہِ عام، یِمن باسہِ یہِ اکھ ٹھیٖک۔ یِہوٚے دٔلیٖل گٔے۔ یُس معاشرس منٛز طوفان پھٔہلیو وٕنکیٚس عرب عجم، بہٕ چھُس سارنٕے مُسلمانن وَنان، تُہۍ وٕچھِو قرآن، آز وٲتۍ مےٚ 20 ؤری قرآن یژھناوان، بار بار چھُس بہٕ قرآن یژھناوان۔ تُہۍ وٕچھِو خۄداے سٕنٛز کِتاب کیٛاہ چھِ وَنان۔ باقٕے نِچ کِتاب چھِ نہ زانٛہہ نہ مانہٕ تہٕ مانہٕ۔ کِتاب چھِ اَکٲے واحد قرآن۔ بیٚیہِ سُہ حدیث یُس قرآن سۭتۍ رَلہِ۔ بیٚیہِ اولیاء کرام ہٕنٛز کِتاب، اولیاء کرام، شاہ جلال ولی ہُنٛد ولی۔ أمۍ دیُت خطبہٕ رسول کریمس نزدیٖک واتنہٕ۔ خۄداے سُنٛد نظام کوٚرُن زِندٕ، نبی سُنٛد نظام کوٚرُن زِندٕ، حسین سُنٛد جنڈٕ لہراوُن۔ وٕنکیٚس وٕچھو، وٕنکیٚس ژۄپور شیطان گوٚمُت غٲلب۔ ہر اَتھٕ چھُ شیطٲنی، ژۄپور چھُ شیطٲنی نال ووٚنمُت۔ سٲری لوٗکھ چھِ وٕنکیٚس ییٚمہِ ناوِ منٛز۔ مےٚ ووٚن یَوٕ کہِ یوٚت کال اِنسان آیتس پٮ۪ٹھ نظر ترٛاوِ، یوٚت کال یہِ آیت پَرِ حقیٖقت کیٛاہ چھِ، توٚتام یِیہِ نہٕ سمجھے۔ کِہیٖنۍ یِیَس نہٕ سمجھ۔ غوث پاک ٲسۍ الحمد شریف وظیفہٕ دِوان، بہٕ دِمہٕ اِشارٕ۔ اَڑٮ۪ن اوس 41 بار، اَڑٮ۪ن اوس 300، اَڑٮ۪ن اوس 400، اَڑٮ۪ن اوس 1000۔ مقصد کیٛاہ اوس پیٖرِ پیٖران شیخ سید عبدالقادر جیلانی؟ ژھڑی بنڈار چھِنہٕ کرٕنۍ، غوث پاک ٲسۍ الحمد شریف وظیفہٕ دِوان۔ سٲری حمد تس خۄدایس، یُس صاحبِ جاہ وول چھُ، یُس بوٚڑ مہربان چھُ، رحمت وول چھُ، روزِ حجازُک وول چھُ، أسۍ چھِ چٲنۍ عبادت کران۔ یہِ اوس وظیفہٕ تجویٖد پٮ۪ٹھ، أسۍ چھِ چٲنۍ عبادت کران۔ وۄنۍ زن اُہُنٛد تعلق کیٛاہ اوس؟ یہِ اوس سونٛچان، بہٕ چھُس چٲنۍ عبادت کران، سُہ تہِ اوس نہٕ سوٗد تہِ بہٕ کھٮ۪وان۔ یہِ اوس نہٕ بتہٕ کھٮ۪وان، یہِ اوس نہٕ کورِ ننٛگے، یہِ اوس نہٕ حرام حٲصِل کھٮ۪وان کینٛہہ۔ یُس الحمد شریف چھےٚ کیٛاہ ہیٚرِ بۄن بوزان سٲری مُلکہِ کشمیٖر، زنہِ پران وٕنکیٚس یہِ الحمد شریف، مرد پران۔ امام کھسان ختمہِ ہیرٮ۪ن پٮ۪ٹھ، امام کھسان ممبر، أسۍ چھِ چٲنی عبادت کران۔ یہِ چھُ ونان یِم ؤسِتھ أمِس ممبرس پٮ۪ٹھ، خۄدایس کُن بُتھ کٔرِتھ، أسۍ چھِ چٲنی عبادت کران۔ صرف یِمے چھِ آسان سورہ بقرہ 279 تِم آیہِ سوٗد کھٮ۪تھ، چھُ مُنافِق۔ یِمے چھِ دَپان، أسۍ چھِ چٲنۍ عبادت کران۔ یَپٲرۍ چھِ سورہ بشرا اَتھ منٛز پَتہٕ کٔرِو بنٛد، یِمے چھِ بَچہٕ بنٛد کٔرِتھ آسان نٮ۪ماز پَرناوان۔ یِمے چھِ دَپان، أسۍ چھِ چٲنی عبادت کران۔ یَپٲرۍ چھِ آسان سورہ نوٗر 41 آیت کورِ ننٛگے، عُریانے بازرَن منٛز۔ یِمے چھِ دَپان، أسۍ چھِ چٲنی عبادت کران۔ یَپٲرۍ چھِ سورہ مائدہ آیت نمبر 90، شراب مہٕ چیٚیِو، زار مہٕ کٔرِو، نشہٕ مہٕ کٔرِو، بت پرستی مہٕ کٔرِو، وٕنکیٚس ژۄپور نشہٕ۔ یِمے دَپان، الحمد شریف أسۍ چھِ چٲنی کران، عبادت کران، یِمے کورِ وٕنکیٚس صوٗرت پسنٛدی منٛز، گۄناہن منٛز گرفتار۔ کرمٕژ زَنہِ تہِ چھِ وٕنکیٚس صوٗرت پسنٛدی منٛز پھسیمژٕ، اَنَے چھِ کورِ تہِ صوٗرت پسنٛدی پھسیمژٕ۔ اگر پتہ لگہِ، کُس طوٗفان چھُ ووتمُت وٕنکیٚس کالجن، سکوٗلن، گرن منٛز، دیہاتن منٛز چھِ صرف حیوان بٔنِتھ۔ کیٛاہ پرٛژھٲنِو تُہۍ مومِن کیٛاہ گوٚو؟ کانٛہہ زٔنۍ چھَنہٕ گۄناہ ووٚتھمُت، کانٛہہ مرد چھُنہٕ گۄناہ ووٚتھمُت۔ وٕنکیٚس چھُ سُہ حالات، حیوان تہٕ اِنسان چھُ کُنُے گوٚمُت۔ مےٚ ووٚن گۄڈَے، حیوان تہٕ اِنسان کٔرِو حظ فرق یا آب۔ وٕنکیٚس چھُ حیوانو کھۄتہٕ بدتر سانہِ زَنہِ، سٲنۍ بٲے۔ سٲری عام چھُ گۄناہ۔ صرف چھِ لیکچر کران، نہ، یہِ پھیرِ نہٕ گۄناہ، یُس منٛز گوٚو، یُس یہِ دٔلیٖل تہٕ الحمد للہ چھِ چٲنی عبادت کران، یِم اَنٛد ہٮ۪تھ ییٚمہِ نارِ منٛز گٔے۔ یِم چھِ اَپُز وَنان، الحمد للہ چھِ چٲنی عبادت کران۔ أمِس کیٛاہ آسہِ خۄدا وَنان، تٔمِس کورِ، تٔمِس مردَس نِش حرام حٲصِل کھیوٚن۔ ژےٚ چھے مدد منٛگان۔ اکھ مرد، اکھ لٔڑکی چھِ الحمد شریف منٛز، اگر بٔڑ کٲنٛسہِ زَنہِ نٮ۪ماز، سُہ پوٚچھ نہٕ مےٚ کانٛہہ، اگر ژٕ ٲسِو ژےٚ عبادت منٛگان۔ الحمد شریفس منٛز آسہِ چٲنی عبادت کران۔ ژےٚ چھے مدد منٛگان۔ اگر أسۍ وَنان چھِ، ژےٚ چھِ مدد منٛگان، یۄس کوٗر راتھ دۄہ خوٗن ہٮ۪تھ چھِ أکِس اِنسانَس، یہِ چھےٚ شیطانَس مدد منٛگان۔ اِنسان چھُ أکِس لٔڑکِس خوٗن ہٮ۪تھ شیطانَس مدد منٛگان۔ بٔڑۍ بٔڑۍ مُلٲزِم چھِ 30,000 تنخواہ، 3 لچھ پوٚژھ۔ یِم کَس شیطانَس مدد منٛگان؟ لُکن ہٕنٛز وراثت ہڑپ کران، غریٖبن یعنی کہِ تلہٕ پٮ۪ٹھ کران، یعنی کہِ لتہٕ مُٹھ کران، یِم چھِ شیطانس مدد منٛگان۔ یتیٖم حق ترٛاوان، اتھ چھُنہٕ غور کران کٕہٕنۍ۔ وۄنۍ اگر کٲنٛسہِ زنہِ یا مردس عیال پالان، 24 گٲنٛٹہٕ عیالٕچ فِکر، خۄداے سٕنٛدِ خٲطرٕ لگہِ 1 گٲنٛٹہٕ، اگر لگہِ دۄہس عبادت 1 گٲنٛٹہٕ، تِم گٔے 3 گٲنٛٹہٕ رٮ۪تس۔ 30 گٲنٛٹہٕ گٔے 2.5 دۄہ۔ 2.5 دۄہ یُس نہٕ زٔنۍ تہٕ مرد عبادت کرِ، سُہ گوٚژھ مُسلمان۔ 2.5 دۄہ چھِ أکِس زَنہِ بٮ۪مار رٮ۪تَس۔ عیالَس سۭتۍ، مالَس سۭتۍ، گَرَس سۭتۍ، صرف قبر چھَس نہٕ یادٕے، موت چھُس نہٕ یادٕے۔ یِمَے گٔے حیوان تہٕ اِنسان بَنے کُنی۔ اَمی خٲطرٕ آیہِ اصلاح کرنہٕ خٲطرٕ۔ اولیاء، پیٖر پیران چھِ سید عبدالقادر جیلانی۔ اولیاء، صوفیاء، ویسا، یِم آیہِ یَتھ زٔمیٖنہِ پٮ۪ٹھ۔ گوٚو میون پوینٹ چھُ، اگر غور کرو، یِم تہِ اصلی ولی صوفی ریش اولیاء، یِم آیہِ سٲری یَتھ زٔمیٖنہِ پٮ۪ٹھ، یِم آیہِ حیوان اِنسان فرق کرنہٕ خٲطرٕ۔ فرق چھےٚ کرٕنۍ، أسۍ گٔژھۍ آزاد گژھٕنۍ گۄناہو پٮ۪ٹھ، أسۍ گٔژھۍ بُرٲیی تل آزاد گژھٕنۍ۔ ییٚمۍ قلندر شریف ووٚن، بہٕ چھُس چٲنی عبادت کران، ژےٚ چھُسَے مدد منٛگان، نیٚبرٕ کنہِ چھُنہٕ أمِس اَتھ پٮ۪ٹھ یِوان۔ یہِ چھُ دَپان، بہٕ چھُس سوٗد، اگر نہٕ کھٮ۪مہٕ بہٕ بچی نہٕ۔ اگر نہٕ بہٕ کٲشُر حق کھٮ۪مہٕ بہٕ بچی نہٕ۔ اگر نہٕ حرام کھٮ۪مہٕ بہٕ بچی نہٕ۔ وۄنۍ کُس قلندر شریف؟ یہِ چھُس بہٕ تۄہہِ وَنان۔ اَتھ چھِ سٲری چھِ عرب عجم کۄکر جمع یوت کران، قلندر شریف گژھِ زیر درنہِ۔ تۄہہِ طوفان کوٚرمُت چھُ، أسۍ چھِ ژےٚ مدد منٛگان۔ تۄہہِ شیطانَس مدد موٚنگمُت۔ یہِ چھُ سورُے قوم وٕنکیٚس بِگڑیومُت۔ یِم زَنہِ 24 گٲنٛٹہٕ راتَس دانَس تَل یا کاربار کران، صرف یِمے نٮ۪ماز پَتہٕ أمِس دَپان۔ اکھ مُسلمان راتَس زٔمیٖندٲری کران، ییٚلہِ زٔمیٖندٲری کران، اَمہِ پَتہٕ شامَس دَپان، بہٕ تھوٚکُس، کھۄفتَن چھُس نہٕ یِوان پَرنہٕ کینٛہہ، شام چھُس نہٕ یِوان پَرنہٕ کینٛہہ۔ یے اگر أمِس مُسلمان وَنو، شیطان گژھان۔ یہِ کُس بُنیاد چھِ؟ زَنہِ چھےٚ راتھ دۄہ محنت کران، راتھ دۄہ چھِ تِم پان ماران، صرف ییٚمہِ وِزِ خۄداے آلو، بانٛگہِ بانٛگ کران آلو، تِم آسان بسترن منٛز شۄنٛگِتھ، أسۍ چھِ تھٔکۍمٕتۍ۔ یہِ چھےٚ مُسلمٲنی۔ یاد تھٲیِو، قبر چھُ پرٛاران سورہ جمعہ آیت 8۔ سُہ موت ییٚمِس تۄہہِ ژلان چھُ، تۄہہِ سمجھو۔ پتہٕ ییٚلہِ تٔمِس برونٛہہ کَنہِ کھڑا کرنہٕ، یُس ظٲہِر کیو گاو کرن وول۔ پتہٕ یہِ سورُے چھُ پنُن تُہۍ کران۔ گوٚو ییٚمۍ زَنہِ نٮ۪ماز پٔر، وۄنۍ گوٚو دٲدۍ، کینسر، ٹیوٗمر، سرٛیٚہہ، وۄتھان نہ۔ کتھ صدی منٛز چھُ کینسر آمُت؟ یہِ تۄہہِ بحث کۄکر جان، یہِ کٔرۍتو بحث حضرت آدم پٮ۪ٹھ کۭژاہ کائنات آیہِ؟ کتٮ۪تھ چھُ کینسر یِوان؟ کتٮ۪تھ ٹیوٗمر؟ یِمے 45 ؤری وٲتۍ یتھ اُمتس منٛز سرِ عام دٲدۍ ؤنِتھ۔ زَنہِ مردن وۄتھان نہ۔ کمہِ زَنہِ کوٚر رجوع رۄبس کُن؟ کٔمۍ ژھونٛڈ محمد عربی؟ کٔمۍ ژھونٛڈ خدا؟ ییٚلہِ نہٕ کانٛہہ رد کیٛاہ گژھِ؟ صرف چھُ پانہٕ ؤنۍ فتنہٕ۔ آز چھِ صرف ممبرن بنان۔ اکھ زاگان ممبرن ممبر لڑٲے چھِ۔ آز چھِ نفسٕچ لڑٲے، دیٖنٕچ لڑٲے چھِ کُنہِ جایہِ۔ اگر دیٖنٕچ لڑٲے آسہِ ہے، تیٚلہِ آسہِ ہے سانٮ۪ن گرن منٛز کوٗر نٮ۪مازِ پَران۔ عبادت، ذِکر آسہِ ہے، قرآن چھُ آیت آسان کامہِ۔ تتھ برعکس وٕنکیٚس حیوان اِنسان کُنُے گوٚمُت۔ توے ونان، حیوان تہٕ انسان کٔرِو فرق۔ حیوان تہٕ انسان گژھن تیٚلہِ فرق، ییٚلہِ عمل کرو، ییٚلہِ ذِکر کرو، ییٚلہِ یاد خدا کرو۔ طریٖقہِ رسول پچھٲنِو، قرآنٕکۍ قانوٗن پچھٲنِو۔ دیٖنِ محمد چھُ سُے، دیٖنِ رسول چھُ سُے، یُس پننِس پانس پنُن پان تاخیر کرِ، پنُن پان بیدار کرِ۔ بہٕ چھُس تَوے وَنان، بہٕ چھُس چٲنی عبادت کران، ژےٚ چھُسَے مدد منٛگان۔ قلندر شریٖفَس منٛز پَرٕ بہٕ وۄنۍ، بہٕ چھُس ژےٚ مدد منٛگان، چٲنی چھُس عبادت کران۔ زَن چٲنی عبادت کران، ژےٚ مدد منٛگان، مےٚ آو سیوٚد پَتہٕ تِمَن نِش یِوان پَنٕنۍ انعام عطا کٔرِتھ۔ انعام وول یَس ولی صوفی ریش یِہوٚے انعام مول آو دستگیٖر عالم۔ یِہوٚے انعام مول آو علمدارِ کشمیر، یِہوٚے انعام مول آو حضرت سلطان۔ انعام وٲلی آیہِ زٔمیٖنہِ پٮ۪ٹھ۔ انعام کیٛاہ اوس؟ یہِ کیٛاہ رۄپیہِ چھا؟ خلق آسان رۄپیَنٕے انعام۔ یہِ کیٛاہ دولت چھا؟ اللہ دی۔ انعام چھُ دِلُک، ییٚمہِ سۭتۍ مردٕ تہِ زِندٕ گژھِ۔ میون دِلس کینٛہہ پرواے نہٕ گژھِ۔ ییٚمِس زَنہِ ذِکرِ خۄدا تہٕ یادِ خۄدا گژھِ، سُہ گوٚو انعام۔ صراط المستقیم۔ انعام، مےٚ حظ چھُ تِمن پنٕنۍ انعام عطا کٔرِتھ۔ ؤلیو، صوٗفیو، یِم تہِ تِہِنٛدۍ طٲلب بنے، تِمو میوٗل انعام۔ تِم گٔے آزاد دُنیا پٮ۪ٹھَے۔ تِمو پٹھوو خۄدا تہٕ رسوٗل۔ یِہوٚے چھُ قلندر شریٖف۔ مےٚ ہاو تِہُنٛد یوت تِمن ناراض گوٚو۔ أڑۍ چھِ پران ولا الضالین، أڑۍ چھِ پران ولا الضالین تہٕ وسان چھِ کانٛگرِ۔ تۄہہِ چھو پتہٕے کٲشِرۍ وَنان کیٛاہ چھُ؟ یہِ چھُ سارنٕے زَنٮ۪ن مردن سوٗنٛچُن۔ انعام وول آو دستگیٖر، ولی صوٗفی ریش، بیٚیہِ اوس نہٕ انعام کٲنٛسے اَتھِ۔ دستگیٖرس اَتھِ اوس انعام، لَچھٕ واد لوٗکھ لٲگِن خۄدایَس کُن۔ سلطانس اتھِ اوس انعام، ساس وار لوٗکن لٲگِن خۄداے سُنٛد۔ علمدارس نِش اوس انعام، ساس وار لوٗکن لٲگِن خۄداے سُنٛد۔ ؤلین صوٗفین نِش اوس انعام، یِہنٛدٮ۪ن دربارن منٛز زٔنۍ گٔے، مرد گٔے، تِمن میوٗل مغفرت، تِم لٔگۍ ذِکرِ تہٕ عبادتس کُن۔ أزکٮ۪ن دربارن منٛز چھُ صرف شیطان کھڑا گژھان۔ قرآن حدیث چھُ پرنہٕ یِوان، قرآنس پٮ۪ٹھ چھُنہٕ عملٕے گژھان، حدیثس پٮ۪ٹھ چھُنہٕ عملٕے گژھان۔ یِہوٚے دٔلیٖل چھِ اولیاء پچھٲنۍ۔ اولیاء چھُ قرآن حدیث کران۔ اولیاء چھُ خۄدا سُنٛد کلام کھڑا کران۔ اولیاء چھُ حدیث کھڑا کران۔ اولیاء چھُ ذِکر کران، دِلن روحن روح زِندٕ کران۔ اولیاء چھُ مُردٕ دِل پاک بناوان، زِندٕ کران، حیوان تہٕ اِنسانس فرق کران۔ سُہ مرشد، یُس مرشد جادو کرِ نہٕ کینٛہہ، سحر کرِ نہٕ کینٛہہ، لبن منٛز قبر انن نہٕ یِوان کینٛہہ۔ کیازِ قبر چھُ پرٛاران، گٔژھِو کوٚت؟ تِمن تہِ مرُن قبرِ اژُن، یِم دیٖنس دھوکہٕ کرن تِمن تہِ قبرِ اژُن۔ کٔمِس چھُ ییٚتہِ پرٛارُن؟ موت چھُ پرٛاران۔ حضرت آدم پٮ۪ٹھ کۭتیاہ ژاے مرٕنۍ دارن، کۭتیاہ آیہِ قبرٕ بٔرِتھ، کۭتیاہ آورِ آیہِ بٔرِتھ، آز چھُ مرُن پگاہ۔ مُسلمان گوٚو سُہ یُس پننِس دِلس پیوند کرِ۔ قبرِ اژنہٕ برونٛٹھٕے قبرِ اژِ۔ توے ونان دستگیر عالم، دپان، زیوٗ تعویٖذ کٔرِو نہٕ کِہیٖنۍ، یوٚت تام نہٕ دِل پاک بنہِ۔ ییٚلہِ دِل پاک بنہِ، تیٚلہِ بنہِ سورُے۔ توے چھُ سورہ اعراف 10 پٲنٛژِم آیت، کر میٲنۍ ذِکر دِلس منٛز خوف سان، ٲدۍ سان، شورٕ کُن نہٕ کینٛہہ۔ یہِ ذِکر کر حٲصِل، تقویٰ گُزٲری کر حٲصِل، پرہیزگٲری کر حٲصِل۔ کیازِ مُسلمان چھُ توٚتام یوٚت کالس ژےٚ سمجھ یی، بہٕ پران کیٛاہ چھُس۔ تٔمۍ ووٚن مےٚ، بہٕ چھُس بیٚیہِ تہِ اِشارٕ دِوان سورہ ناس، یا رب فرماو، بہٕ چھُس تُہٕنٛدِس پناہس منٛز، سارنٕے لُکن ہُنٛد رب چھُ۔ گوٚو، بہٕ چھُس سارنٕے زنٮ۪ن مردن اِشارٕ دِوان۔ توحیٖد، ہے قرآن چھُ توحیٖد، ہے قرآن چھُ خۄداے سُنٛد کلام۔ کانٛہہ لۄکُٹ بوٚڑ چھُ اِشارٕ تہٕ بار بار چھُس اِشارٕ دِوان۔ لۄکُٹ بوٚڑ چھُ یِم سوٗرٕ پران۔ لۄکٕٹۍ بچہٕ تام سٲری توحیٖد، اہلِ حدیث جماعت علاوٕ وٲلۍ سٲری چھِ یہِ سوٗرٕ پران۔ فرماو، یا رب، بہٕ چھُس تُہٕنٛدِس پناہس منٛز، سارنٕے لُکن ہُنٛد رب چھُ۔ کُس ژاو رب سٕنٛدِس پناہس منٛز؟ تٔمۍ خۄدایَن کریو مےٚ حُکُم، سوٗد ترٛاو، حرام ترٛاو، کورِ کھال، پردٕ بے حیٲیی ترٛاو، غلط ترٛاو، گۄناہ ترٛاو۔ ییٚلہِ بہٕ گۄناہ گارٕے روٗدُس، حرام خورٕے روٗدُس، بہٕ کَتہِ ژاس خۄداے سٕنٛدِس پناہس منٛز؟ ژٕ سورہ ناس پرکھ کیٛاہ؟ ژٕ الحمد شریف پرکھ کیٛاہ؟ یۄس زٔنۍ راتھ دۄہ وقتہٕ کِس اِنسانس فونن پٮ۪ٹھ صوٗرت پسنٛد یِوان، زنہِ پیوٚو مرد، لۄکٕٹۍ بٔڑۍ، سوٗد حرام حرص گۄناہن منٛز گرفتار، یِم چھِ شیطان سٕنٛدِس پناہس منٛز، یِم کُس سورہ ناس پرن؟ فرماو، یا رسول صٲب، بہٕ چھُس تُہٕنٛدِس پناہس منٛز، سارنٕے لُکن ہُنٛد رب چھُ۔ آ، مومن چھُ خۄداے سٕنٛدِس پناہس منٛز، رسوٗلِ خۄداے سٕنٛز جماعت چھِ خۄداے سٕنٛدِس پناہس منٛز، اولیاء، دستگیر عالم ٲسۍ خۄداے سٕنٛدِس پناہس منٛز، لوٗکھ ژٲنِن تٔتھۍ پناہس منٛز۔ مرشد چھُ خۄداے سٕنٛدِس پناہس منٛز ژانان۔ مرشد چھُ دِلن پیوند کران، روحس پیوند کران۔ مرشد چھُ بُرٲیی ترٛاوناوان، غلط ترٛاوناوان۔ مرشد چھُ یعنی خۄداے سُنٛد ذِکر کرناوان، یِہوٚے گوٚو خۄداے سُنٛد پناہ۔ یِمن مرشدن، اولیاہن ہٕنٛدۍ مرشد چھُ امام حسن اور حسین، ییٚمۍ دیٖنِ حق روشن کوٚر، پننہِ خوٗنہٕ سۭتۍ سجنووُکھ۔ یِہوٚے کتھ ووٚن یزیدس، ژےٚ چھُے زیوِ ہُنٛد توحیٖد، أنٛدرٕ چھُے پتُر، أنٛدرٕ پتُر پھٕٹراو۔ یی چھُ غوث پاک ہیٚچھناوان۔ غوث پاک اولیاء آے، ہے اولیاء سا آے۔ دستگیر صٲب نہ سا گژھو۔ گٔژھِو دستگیر صٲب، دستگیر چھُ روشن تٔمِس نِش ییٚمِس دِلس پیوند آسہِ۔ ییٚمۍ دستگیر صٲبن بنڈار کٔرۍ، زنان تہِ بے نمٲز، کوٗر تہِ بے نمٲز، سٲری بے حیا، غلط۔ غوث پاک وَنان، بے نمٲز کٔرِو نٮ۪بر مردٕ زاتَس بٲتل کُن کِس برسہٕ دَبن۔ یۄس زٔنۍ بے نمٲز آسہِ، پتہٕ کَرِ دستگیر صٲب صاف، سُہ کِتھ نِیہِ یور؟ ہسا یتھ گرس منٛز نماز کھڑا گٔے، قانوٗن کھڑا گٔے، کِتھ کٔنی؟ بہٕ چھُس تۄہہِ ہیٚچھناوان، ولی چھِ سُہ جماعت یۄس اَسہِ خۄداے سٕنٛدِس پناہس منٛز پناہ چھُ۔ ؤلین نِش چھُ پناہ۔ ولی چھِ رحمتٕکۍ دربار، ولی چھِ رحمتٕکۍ پروت۔ یِم تِمن نِش گٔے، تِم بنے ابدال۔ سورہ ناس۔ فرمایا، بہٕ چھُس تُہٕنٛدِس پناہس منٛز، سارنٕے لوٗکن ہُنٛد بادشاہ۔ گوٚو، بہٕ گوٚژھُس خۄداے سٕنٛدِس پناہس منٛز آسُن۔ ییٚمۍ سوٗد کٔرِتھ شیطان سٕنٛدِس پناہس منٛز آو، ییٚمۍ بچہٕ پن کوٚر، یہِ شیطان سٕنٛدِس پناہس منٛز آو، یۄس کوٗر ننگے ترٛایہِ، یہِ شیطان سٕنٛدِس پناہس منٛز آیہِ، ییٚمۍ گۄناہ کٔرِتھ زنیو مردو، یہِ گرن منٛز وٕنکیٚس حال گژھان، شیطان سُنٛد پناہ چھُ خۄدا گژھان۔ صرف چھِ بحث، یہِ چھَنہٕ کِتابن پٮ۪ٹھ، سوٗرٕ وٕچھو أسۍ کیٛاہ چھِ پَران۔ بہٕ چھُس تُہٕنٛدِس پناہس منٛز، یعنی کہِ فرمایا صلی اللہ علیہ وسلم، بہٕ چھُس تُہٕنٛدِس پناہس منٛز، سارنٕے لوٗکن بادشاہ۔ پناہس منٛز آیہِ اولیاء، صوٗفی، ریش۔ تِمو پتھووُن خدا تہٕ خداے سُنٛد رسول۔ یہِ پٔرِو سوٗرٕ کیٛاہ چھُ پران، لوٗکن چھُ دھوکہٕ چلان وٕنکیٚس۔ لایتہٕ تٲلیٖم کٔرِو پرکھ، وٕچھِو خداے سُنٛد کلام کیٛاہ چھُ وَنان، پٔرِو قرآن، پتہٕ وٕچھِو قرآنس منٛز کیٛاہ خدا وَنان۔ یہِ چھُ سارنٕے سوٗرٕ زیٚوِ پٮ۪ٹھ، تَوَے چھُ شِکار دِوان۔ سورُے چھُ سوٗرے ناس، نوٗر الدیٖن ولی، أمۍ پجو سوٗرے ناس، پتہٕ ییٚلہِ جماعت کھڑا گٔیہِ، پتہٕ دوٚپُس، پَر حظ، اَسہِ کَرنہٕ اِمامت، الحمد شریٖف پوٚرُن، سوٗرے ناس پوٚرُن، گۄڈٕ کینٛہہ آیہِ ترٛےٚ، کوٚرُن اللہ۔